پنٕنۍ زٮ۪و پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗرِ کوٚڑ۔ آز چھُ مےٚ تُہنٛدِ باپتھ حسبِ دستوٗر، حسبِ رِوایت، حسبِ معموٗل بیٛاکھ اکھ دٔلیٖل أنمٕژ۔ مگر امہِ برونٛہہ زِ بہٕ کرٕ دٔلیٖل شروٗع، بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ چینل کٔرۍتو سبسکرایب، سۭتۍ کٔرۍتو یِم دٔلیٖل باقین تام تہِ شیئر، یُتھ تِم تہِ ہٮ۪کان یِمو دٔلیٖلو نِش فٲیدٕ تُلِتھ۔ تہٕ یہِ زبان یۄس زن سٲنۍ ماجہِ زٮ۪و چھِ، یہِ واتہِ پرٛٮ۪تھ أکِس کٲشرِس تام، تہٕ خاص طور پر یِم زن سٲنۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِ، تِمن گژھِ پننہِ ماجہِ زٮ۪وِ ہُنٛد اوپ ژوپ۔ ؤلِو کرو أزِچ دٔلیٖل شروٗع، یتھ ناو چھُ دانا وزیٖر۔ دپان ونن وول وۄستاد زِ أکِس شہرس منٛز اوس اکھ بادشاہ اکھ حکوٗمت کران۔ سُہ اوس پننہِ سخاوت کِنۍ مشہوٗر تہٕ پننہِ جایہِ اوس تٔمِس ییٚمہِ کتھِ ہُنٛد سخ فخر زِ سُہ چھُ سخاوت کران، ییٚمہِ سۭتۍ تسٕنٛز سخاوت نِنہٕ وٲلۍ پنُن تقدیٖر چھِ بدلٲوِتھ ہٮ۪کان۔ اما تس اوس سٮ۪ٹھاہ عقل مند وزیرا اکھ، تہٕ سُہ اوس کتھِ کتھِ پٮ۪ٹھ ونان زِ پرٛٮ۪تھ کٲنٛسہِ چھِ پننٮ۪ن کرمن ہُنٛد پھل میلان، تہٕ بادشاہ اوس نہٕ تسٕنٛدِس اتھ وننس سۭتۍ کُنہِ رنگہٕ تہِ اتفاق کران۔ دۄہ اکہِ ووٚن بادشاہن پننِس تس وزیرس زِ میٲنِس خٲرات کرنس برونٛہہ کنہِ کیٛاہ کرِ چانٮ۪ن کرمن ہُنٛد زور؟ تہٕ وزیٖر روٗدُس یورٕ بار بار ونان زِ پرٛٮ۪تھ کٲنٛسہِ چھِ پننٮ۪ن کرمن ہُنٛدُے پھل میلان۔ بادشاہ سلامت سٕنٛدِ خٲرات کرنہٕ سۭتۍ ہیٚکہِ نہٕ کانٛہہ تہِ پنٕنۍ حالات توٚتام بدلٲوِتھ، یوٚتام نہٕ سُہ پنٕنۍ حالت پانے بدلاونہٕ باپتھ پننٮ۪ن زنگن پٮ۪ٹھ تھوٚد وۄتھِ۔ اتھ کتھِ پٮ۪ٹھ سپُد بادشاہس تہٕ وزیرس پانہٕ ؤنۍ بحث و مباحث، تہٕ چھٲکرس ووٚنُس بادشاہن زِ پگاہ روٗزِ ژٕ صُبحٲے تیار، گاش پھۄلنہٕ پٮ۪ٹھے ژٕ ییٖزِ صُبحٲے گاش پھٔلتھٕے مےٚ نِش، تہٕ یُس تہِ کانٛہہ شخص ساروی برونٛہہ مےٚ نِش خٲرات نِنہِ باپتھ یِیہِ، تس دِمہٕ بہٕ تیٖژاہ مۄہرٕ زِ تِم نِتھ ہیٚکہِ سُہ ژےٚ سۭتۍ ہمسری کٔرِتھ۔ وزیرن کوٚرُس عرض زِ بادشاہم، مےٚ چھُ یہِ تسلیم۔ دوٚیمہِ دۄہ صُبحٲے آو بادشاہ سٕنٛدِس خدمتس منٛز زِنۍ مٔزوٗرا اکھ تہٕ کوٚرُن عرض، بادشاہ سلامت، نم ژم ژٔٹِتھ اوسُس جنگلہٕ منٛز زیُن ژٔٹِتھ انان۔ سُہ اوسُس بازرٕ کٕنان، یِتھ پٲٹھۍ اوس شوٹھ دۄہ دۄہ کڑان۔ اما وُنہِ گوس بہٕ بُڈٕ تہٕ نہ چھُس ہٮ۪کان وۄنۍ کٲم کٔرِتھ نہٕ کینٛہہ۔ تہٕ امہِ پتن کیٛاہ گٔیم وۄنۍ حالت؟ وۄنۍ گٔیم یہِ حالت زِ وۄنۍ روٗزُم نہٕ ہٮ۪کتھا پٮ۪کتھا کینٛہہ، نہ چھُس جنگلہٕ منٛز زیُنُے ہٮ۪کان ژٔٹِتھ، نہ چھُس پنُن یٔڈ ہٮ۪کان پٔلِتھ۔ آز چھُس سٮ۪ٹھاہ نادار سپُدمُت، بٲژن چھِم فاقہٕ لگان، توے گوس آز تۄہہِ نِش یِنہٕ خٲطرٕ مجبوٗر۔ کینٛژھا کٔرۍتوم اتھٕ روٚٹ۔ بادشاہن زون موقعہٕ غنیٖمت تہٕ دِژٕن تس تیٖژٕ مۄہرٕ، ییٖژٕ تٔمۍ نِتھ ہیٚچہِ۔ گرٕ یُتھُے ووت، اچھنہِ دِژٕن نیٚبرٕ پٮ۪ٹھٕے کرٛیک۔ ہے، دوٚپمَے ہے، وَلہٕ یوٗرۍ، وُچھ، آز صُبحٲے کیٛاہ غٲبی خزانہٕ سوٗز دَین۔ وۄنۍ کڑو أسۍ تہِ موٚژھ تہٕ اَتھٕ دارن نِش لبو نجات۔ مگر اتہِ کیٛاہ جواب ییہَس؟ آشینۍ ٲسٕس کتھ تام گرس اندر دۄگہٕ مُنۍ وٕنۍ کرنہٕ باپتھ گٔمٕژ۔ ییٚلہِ نہٕ اتہِ آشینۍ وُچھِن، یِم مۄہرٕ تھاوٮ۪ن کُٹھِس اندر تہٕ درٛاو تتھ ژھانٛڈنہِ۔ آنگنہٕ منٛز نٮ۪بر نیٖرِتھ وُچھُن سۄ لونچہِ اندر توٚملہٕ سیرا ہٮ۪تھ اورے پکان تہٕ دوٚپنس، ہے وۄلے، أزکہِ پٮ۪ٹھے دیُت اسہِ دَین نجات۔ اما یُتھُے گرس اندر آشینۍ ہٮ۪تھ ژاو، اتہِ وُچھُن نہٕ کُنہِ تِم مۄہرٕ یِم بادشاہن دِژمژٕ آسس۔ تہٕ یہِ وُچھِتھ گوٚو حٲران، پٔتِم شاہ گوس پتھ کُن تہٕ برٛونٛہِم برٛونٛٹھ کُن۔ سٮ۪ٹھاہ پان جان مورُن پننہِ اتھ بدنصیٖبی پٮ۪ٹھ۔ دوٚپُن، خۄداین دِژیو اما گرٛٹہٕ وٲلِس آو نہٕ خۄش۔ سونٛچُن زِ دراصل چھُنہٕ کوٹھن ہٕنٛدِس قٕسمتس منٛز بیگم روزُن لیکھتٕے۔ دوٚیمہِ دۄہ ووت بیٚیہِ بادشاہ سلامتس نِش تہٕ لوٚگ پننہِ بدنصیٖبی ہٕنٛدۍ فریاد کرنہِ۔ ودان ودان ؤننس پنٕنۍ سٲری حال۔ بادشاہ تہِ گوٚو اتھ پٮ۪ٹھ سخ دِل ملوٗل، سٮ۪ٹھاہ صدمہٕ گوٚوس۔ ٲخٕر تُل تٔمۍ اکھ مۄلُل لال اکھ تہٕ دیُتُن تس یہِ ؤنِتھ، نیر، ییٚمہِ لالہٕ سۭتۍ ژٔلی ژےٚ سٲری غریٖبی۔ یہِ سونٛچان زِ شِخصس لار کٔرِتھ کرٕ بہٕ وُنہِ عٲش، دپان مٔزوٗر گوٚو سٮ۪ٹھاہ شاد تہٕ لوٚگ گرٕ کُن قدم دِنہِ۔ اما خیال ووٚتھُس زِ برٛونٛہمہِ لٹہِ ییٚلہِ مےٚ بادشاہن مۄہرٕ ٹھیلہٕ دِژے، مےٚ کریو نہٕ دَیہِ سُنٛد شُکر کِہیٖنۍ، مےٚ انیو نہٕ حمُد بجا کِہیٖنۍ۔ دپان امہِ پتہٕ کٔر أمۍ کٲم، یہِ درٛاو اتہِ پٮ۪ٹھ تہٕ ووت أکِس تالابس نِش۔ دوٚپُن، بہتر چھِ گۄڈٕ دَیہِ سُنٛد شُکر کرُن۔ دپان یہِ ؤنِتھ لوٚگ أکِس آبہٕ تالاوس پٮ۪ٹھ اتھٕ بُتھ چھلنہِ تہٕ یہِ لال تھووُن پننہِ کپر ژادرِ پٮ۪ٹھ۔ خۄداے سُنٛد کرُن زِ امہِ تالاوٕ اندر کھٔژ اکھ گاڈا اکھ تہٕ ژھُنُن یہِ لال نٮ۪نٛگلِتھ۔ زِنۍ مٔزوٗر ییٚلہِ اتھٕ بُتھ چھٔلِتھ لال تُلنہِ لوٚگ، اتہِ وُچھُن سُہ غٲب گوٚمُت۔ یہِ وُچھِتھ زن پیٚیس نبہٕ ترٛٹھ۔ سٮ۪ٹھاہ پان جان مورُن، مگر امہِ سۭتۍ کیٛاہ بنہِ ہس؟ یہِ گژھُن اوس، یہِ گوٚو۔ پننہِ بدنصیٖبی پٮ۪ٹھ اسہِ ہے ہا کِنہٕ ودِ ہے ہا؟ پھُٹمٕتیو کۄٹھیو پتہٕ ووت گرٕ۔ آشنہِ ووٚنُن زِ آز گوٚیو بادشاہ سلامت بیٚیہِ مہربان۔ اما سٲنِس شِکسس کیٛاہ بنہِ؟ یہِ دِیہِ نہٕ اسہِ وۄتلنٕے۔ نتہٕ ہے بادشاہن اوترٕ مۄہرٕ دِژے تہٕ آز دِژیون اکھ قۭمتی لال۔ سُہ ووٚژھُس تورٕ، ژھُنُس بلاے۔ وَلہٕ بیٚہہ پانس، وٕچھو دَیَس کیٛاہ آسہِ کرُن۔ دوٚیمہِ دۄہ گوٚو زیٖنہِ مٔزوٗر بادشاہ سٕنٛزِ ڈیڈِ تل۔ اَمہِ وِزِ اوس سُہ پننِس ؤزیٖرس ونان زِ زیٖنہِ مٔزوٗرن آسہِ کُنہِ تہِ حالتس منٛز پننِس شِکسس لار کٔرمٕژ۔ وُنہِ اوس ؤزیٖرس بادشاہ سٕنٛزِ کتھِ جواب دِنَے زِ زیٖنہِ مٔزوٗر ژاو ودان ودان تہٕ رِوان رِوان۔ بادشاہس نِش لوٚگ پنٕنۍ داد بِداد وننہِ۔ بادشاہس جواب، جہاں پناہ، بیوقوٗف چھِنہٕ۔ دٔپِو، پننٮ۪ن کرمن ہُنٛد پھل چھُ بُگستان تہٕ بیٚیہِ نہٕ کینٛہہ۔ یہِ بوٗزِتھ کھوٚت بادشاہس خشمہٕ تہٕ بڑِ ہٹہِ ووٚتھ پننِس ؤزیٖرس کُن۔ لوگُتھ ژےٚ بیٚیہِ تی ونُن، وَلہٕ آزٕ دِمس کمٕے قۭمتٕچ کنہِ ہنا۔ یہِ کٔنۍ کیٛاہ ٲس؟ یہِ ٲس سۄنہٕ سٕنٛز کٔنۍ۔ پتہٕ وٕچھو کیٛاہ بنہِ۔ یہِ ؤنِتھ دِژ بادشاہن زیٖنہِ مٔزوٗرس کٔنۍ، یۄس چمکوٕنۍ ٲس تہٕ بیٚیہِ ٲس سۄنہٕ سٕنٛز۔ دپان مٔزوٗرن تُج یہِ مۄچھِ اندر تہٕ درٛاو گرٕ کُن۔ أکِس جایہِ لوٚگ زیٖنہِ مٔزوٗر مۄٹھ مٕژرٲوِتھ وٕچھنہِ زِ یہِ کٔنۍ ما گٔیم اتھٕ منٛز غٲب۔ وُنہِ اوس نہٕ أمۍ شِکس لدن اتھٕ پوٗرٕ پٲٹھۍ مٕژروومُتُے زِ ہیٚرِ کِنۍ آیہِ اکھ گانٹھ تہٕ دِتُنس کُنُے جونٛٹھ تہٕ ژٔجِس یہِ کٔنۍ ہٮ۪تھ۔ زیٖنہِ مٔزوٗرس گوٚو یقیٖن زِ کٲنٛسہِ ہٕنٛدِ اتھٕ روٚٹ کرنہٕ سۭتۍ چھُنہٕ کینٛہہ تہِ بنان۔ خۄدایس ییٚلہِ کانٛہہ آسہِ تھوٚد تُلُن، تیٚلہِ چھِ کتھٕے بدل آسان۔ گرٕ وٲتِتھ ووٚنُن آشنہِ یہِ سورُے قصہٕ تہٕ دوٚپنس، وَلہٕ دِ تبر تہٕ مران زُوان اَنو جنگلہٕ منٛز بیٚیہِ سۄے زِنہِ گیڈا گیڈا تہٕ کرو روٚن زوٚنا۔ ہپٲرۍ اوس بادشاہ ؤزیٖرس ونان زِ مٔزوٗر آسہِ ضروٗر پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ وۄدنہِ گوٚمُت۔ مگر عقل مند ؤزیٖرن ووٚننس یورٕ، جناب، مٔزوٗر سٕنٛدِ حالہٕ نِش چھُس نہٕ بہٕ بے خبر، بلکہِ ونو بہٕ یہِ کتھ تۄہہِ زِ یُس زن مٔزوٗر چھُ، سُہ چھُ وُنہِ تٔتھۍ حالس منٛز، سُہ چھُ وُنہِ تیُتھُے چھتیٖس۔ آ، وُنہِ چھُ مُمکِن زِ سُہ ما بدلاوِ پنٕنۍ حالت، تِکیازِ سُہ لوٚگ بیٚیہِ پنُن کاربار کرنہِ، یعنی یُس سُہ کیٛاہ اوس کران، سُہ اوس زیُن ژٹان تہٕ پتہٕ سُہ بازرٕ کٕنان۔ دپان، امہِ دۄہ درٛاو زِنۍ مٔزوٗر تہٕ اوٚنُن بوٚڑ بارٕ زِنۍ بورا تہٕ أتھۍ آس بازرٕ جان مۄل تہٕ ہیوٚتُن اوٹ، گاڈٕ بیترِ تہٕ گرٕ واتنٲوِتھ گٔیَس شُرۍ بٲژ تہٕ بیٚیہِ یُس زَن خاندارِنۍ ٲس، یہِ سٮ۪ٹھاہ خۄش۔ دَپان، اَمہِ دۄہ کھیوٚو تِمو یٔڈ بٔرِتھ بَتہٕ۔ دوٚیمہِ دۄہ ییٚلہِ زِنۍ مٔزوٗر جنٛگلَس اَندَر زیُن ژَٹنہِ لوٚگ، قۄدرٔتی ؤژھ تَسٕنٛز تَبَر کُلچہِ تَتھ لَنٛجہِ، یَتھ پٮ۪ٹھ گانٹہِ ہُنٛد اول اوس، تہٕ لٔنٛڈ پَتھر پٮ۪ٹھ پیوٚو سُہ لال، یُس گانٹہِ اوس کوٚرمُت۔ یہِ وٕچھِتھ گوٚو مٔزوٗر سٮ۪ٹھاہ شاد تہٕ تَسٕنٛز خوشی ہُنٛد روٗد نہٕ کانٛہہ تہِ حد۔ تَبَر تہٕ زیُن أتی ترٛٲوِتھ کٔر مٔزوٗرن کٲم، دَپان، یہِ چھُ دوران دوران گرٕ کُن دوران تہٕ کیٛاہ چھِ وَنان، "ژوٗر لوٚب، ژوٗر لوٚب۔" ہُپٲرۍ یِمہٕ گاڈٕ کالہٕ مٔزوٗرن اَنِمَژ آسہٕ، تِمہٕ فہان فہان درٛاو اَکہِ گاڈٕ ہٕنٛدِ شِکمہٕ منٛزٕ اکھ چمکوُن لال۔ یہِ اوس سُے لال یُس گاڈِ تَمہِ وقتہٕ نٮ۪نٛگلٲوِتھ اوس نیوٗمُت، ییٚلہِ مٔزوٗر تالابس پٮ۪ٹھ اَتھٕ بُتھ چھلان اوس۔ سۄ تہِ دورے خاندارس کُن، کرٛیکہٕ دِوان دِوان، "ژوٗر لوٚب، ژوٗر لوٚب۔" دَپان، أہٕنٛزٕ کرٛیکہٕ بوٗزِتھ ژٔج یِہٕنٛزِ تَس ہمسایہِ بایہِ کھۄرو تل میٚژ نیٖرِتھ، ییٚمۍ زِنۍ مٔزوٗر سٕنٛزٕ تِمہٕ مۄہرٕ ژوٗرِ آسہٕ نِمژٕ، یِمہٕ مٔزوٗرس بادشاہن گۄڈٕنِچ لٹہِ آسہٕ دِژمَژٕ۔ دَپان، تٔمِس ہمسایہِ بایہِ باسیو زِ شوٹھس ما رٹناون یِم بادشاہس اَتھِ، بادشاہ سلامتس اَتھِ، تہٕ مےٚ ترٛایہِ نہٕ سُہ کِہیٖنۍ، سُہ دی مےٚ الزام یِتھ پٲٹھۍ زِ ژےٚ کیٛازِ چھے یِم کٔرمٕژ یہِ ژوٗر، تہٕ ژوٗرِ ہُنٛد سزا اوس بڑٕ خطرناک آسان۔ دَپان، یا یِم مۄہرٕ ٹھیلہٕ ہٮ۪تھ یِمن حوالہٕ کرنہِ، تہٕ دَپان چھکھ، "خۄدا بخشان، رسوٗل بخشان، مےٚ دیٖتو یَتھ عطرس پٮ۪ٹھ معٲفی، تہٕ بادشاہ سلامتس متہٕ ؤنۍتو میانہِ ییٚمہِ ژوٗرِ ہُنٛد۔" یہِ وٕچھِتھ گٔے یِم بٲژ سٮ۪ٹھٕے خۄش تہٕ شاد، لٔگۍ عٲشہٕ سان زندگی بسر کرنہِ۔ یِہُنٛد حال ییٚلہِ بادشاہس ؤزیٖرن بوو، تٔمۍ دوٚپنس تورٕ، "اوے، چونُے اوس پوٚز زِ اِنسانس چھُ سورُے پننٮ۪ن کرمن ہُنٛد پھل ویتراوُن پٮ۪وان، تہٕ کٲنٛسہِ ہُنٛد ڈوکھ تھاونہٕ سۭتۍ چھُس نہٕ کینٛہہ تہِ بنان، بلکہِ اِنسان ییٚلہِ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ وۄتھِ، تٔمِس چھُ اللہ تعالیٰ پانے پنُن مدد کران۔" یِتھ پٲٹھۍ سپٕز یہِ ختم یہِ کہانی، تِم گٔے تور تہٕ أسۍ آیہِ یور۔